وۄنۍ مَنوو سٲنۍ نبی صٲبن 10 محرم۔ کیٛاہ مَنووُکھ؟ 10 محرم۔ 10 محرم کیٛاہ گوٚو؟ یعنی مناوُن کیٛاہ گوٚو؟ مناوُن گوٚو کانٛہہ کٲم کَرٕنۍ خاص دۄہ۔ کانٛہہ کٲم کَرٕنۍ۔ خاص دۄہ۔ بہٕ چھُس بِچارٕ شیطان لٔگِتھ 12 ربیع الاول مناوٕ کِنہٕ نہ، چھا کِنہٕ نہ، ناخواندٕ جٲہِل، نا علم، بے علم۔ 10 محرم منوو حضرت رسول خدایَن۔ امام بخاریَن کٔر روایت، جلال الدین سیوطیَن کٔر روایت، خصائص الکبریٰ ہس منٛز آیہِ روایت، عربیَس منٛز کوٚرُکھ بیان ساروی۔ حضرت ابو ہریرہن کٔر روایت، حضرت ابو ذر غفاریَن کٔر روایت، سلمان فارسیَن کٔر روایت۔ 10 محرم کوٚر مقرر حضرت رسول خدایَن۔ کٔرِو صلی اللہ علیہ وعلیٰ آلہ وأصحابہ أجمعين۔ أن يوم عاشوراء كان يدعو بالرضعاء۔ 10مِس محرمس ٲس واریاہ فضیلت گۄڈے، حسین سٕنٛدِ شہادت برونٛٹھٕے، مگر نبیَس ٲس خبرٕے امہِ دۄہ کیٛاہ گژھِ۔ کیٛازِ گۄڈے ہیوٚتُن نہٕ وَدُن۔ وَدُن ہیوٚت نہٕ نبی صٲبن گۄڈے زٮ۪نہٕ وِزِ۔ كان يدعو بالرضعاء، آلو دیُت نبیَن صحابہٕ صٲبن، اے صحابہٕ صٲبو، پارے دِیِو مدیٖنہ شریٖف کٮ۪ن کوچن، کوچن منٛز، سڑکن منٛز دِیِو پارو۔ دوٚپُکھ، یِم زنانہٕ بچن چھِ دۄد دِوان، تِم یِیِو پگاہ، تِم یِیِو سٲری در خدمتِ نبی برحق۔ صلی اللہ علیہ وسلم۔ صُبحٲے صُبحٲے لٔگۍ صحابہٕ صٲب، یِمن ڈیوٹی ٲس، یِم چھِ دِوان آلو آلو، کوچہِ پتہٕ کوچہِ، سڑکہٕ پتہٕ سڑکہِ۔ أن يدعو بالرضعاء۔ رضاعیہ چھِ ونان تِمن مستوراتن، یِم مستورات پننٮ۪ن بچن آسن دِوان دۄد۔ ورضع ابنته۔ أتی فرمووُکھ فاطمہ زہراہس، فاطمہ، ژٕ تہِ ییٖزِ۔ یہِ چھِ اَمہِ ساتہٕ حضرت حسین مجتبیٰ تہِ سپُدمُت تولُد، امام حسن تہِ سپُدمُت تولُد۔ فيقفل، آیہِ سٲری بلا تشبیہ، بلا تشبیہ۔ یِتھ کٔنۍ ڈرٛاپس ترٛاونہِ چھِ یِوان أزکِس زمانس منٛز، روزٕ یِم سارے لٲنہِ۔ گۄڈٕنِچ وٲرۍ آیہِ انہٕ وٲرۍ سیدۃ النساء۔ افضلیت مستوراتن منٛز تیٖژ چھنہٕ امہات المومنینن افضلیت۔ تِمن چھِ سارنٕے فضیلت، مگر افضلیت چھِ أکِس خاتوٗن، سیدۃ النساء العالمین، جگر گوشۂ نبی، حضرت فاطمہ زہرا۔ علیہ السلام۔ کس صاحبی؟ فاطمہ بنت محمد مصطفیٰ، فاطمہ بنت محمد مصطفیٰ۔ فاطمہ روح رسول مصطفیٰ، فاطمہ روح رسول مصطفیٰ۔ ملکۂ سخاوت فاطمہ، ملکۂ سخاوت فاطمہ، منبع نور و ہدایت فاطمہ، منبع نور و ہدایت فاطمہ، فاطمہ بنت محمد مصطفیٰ۔ فجاءت بنت محمد الزہرا، آیہِ گۄڈٕنِچ انہٕ وٲرۍ۔ کس چھِ وۄنۍ یہِ ڈرٛاپس ترٛاونُک رسول خدا صلی اللہ علیہ وسلم دربار؟ کۄس آیہِ؟ فاطمہ زہرا۔ حضرت فاطمہ زہرا آیہِ در خدمت نبی۔ روایتن منٛز آو، فیطفل فی افواه حسین والحسن۔ أتی کوٚر سبابہ دٔچھُن دستِ مُبارک سٲنۍ نبیَن۔ أتی ترٛووُکھ مویہِ مُبارکس منٛز۔ اَمہِ پتہٕ ترٛووُکھ اَمیُک لعاب، کوٚڑُکھ پننہِ مویہِ مُبارکہٕ منٛز، یِہوٚے ترٛووُکھ امام حسینس۔ کس صاحبس؟ اَمہِ پتہٕ ترٛووُکھ امام حسن مجتبیٰ۔ ویقول للامہات کلہا۔ یِتھے کٔنۍ ترٛووُکھ سارنٕے مدیٖنہ شریٖف کٮ۪ن، سارنٕے کوٚر عطا یِمن رسول خدایَن پنُن لعاب مُبارک۔ فرمووُکھ، اے ماجو، اے یِم دۄد دِنہٕ والہِ ماجو، لا ترضعنہم الی اللیل فکان ریقہ یجزیہم۔ اگر نہٕ یِمن دۄد دِیِو، پرواے نہ چھُنہٕ کینٛہہ، یِم ہا کٔرۍ مےٚ سیر۔ سبحان اللہ۔ یا رسول خدا۔ صلی اللہ۔ یا رسول۔ اسہِ تشنہٕ زدگان کُن تیٚلہِ پنُن لعاب۔ رسول خدا صلی اللہ علیہ وسلم نعتُک آلہٕ۔ دوٚپُس، اسہِ تشنہٕ زدگان۔